السلام علیکم، بہٕ ہاوو تۄہہِ اکھ ویڈیو کلپ یتھ منٛز واریاہ زیادٕ اسُن چھُ یِوان اور یُس وٕنکیٚس سوشل میڈیاہس پٮ۪ٹھ وائرل چھُ گوٚمُت۔ چلو دوستو، گۄڈٕ چھُ یہِ ویڈیو کلپ، بیٚیہِ کٔرۍزیو مہربٲنی کٔرِتھ چینل سبسکرائب، بیٚیہِ کرو أسۍ لاسٹس پٮ۪ٹھ کتھ۔ تۄہہِ وٕچھِو ویڈیو کلپ، دۄہے دۄہے چھُس بہٕ انان سیڈ ویڈیو اور انسان چھُ یژھان أچھی یوت، لیکن آز اوٚن مےٚ ویڈیو، مےٚ دوٚپ آز ٲسِو تُہۍ، آز انو تُہنٛدِس بٕتھِس پٮ۪ٹھ اکھ سمایل، توے موٗجوٗب پیوٚو یہِ ویڈیو بناوُن۔ اور یِم وٕچھِو یِمو کِتھ پٲٹھۍ چھُ یہِ فنی آیس منٛز بنوومُت، ہُہ چھُ اوسمُت سکوٗٹی پٮ۪ٹھ پکان، یِمو چھُ تُلمُت ویڈیو اور ہُمو چھُ لوگمُت أتھۍ پٮ۪ٹھ ڈانس کرُن، مُصیبت ایکشن کٔرمٕژ۔ دوستو، تُہۍ کیٛاہ چھِو ونان یِمن لڑکن متعلق؟ اللہ تعالیٰ تھٲینکھ ہمیشہِ خۄش تہٕ خۄشحال۔ اور بیٚیہِ اگر تۄہہِ وُنیُک تام سون چینل کوٚروٕ سبسکرائب، مہربٲنی کٔرِتھ چینل کٔرزیو سبسکرائب۔ باقٕے اللہ حافظ۔